سہل چھا یتھ زمانس منٛز گُزارُن ژیوٗہ زمانس سۭتۍ؟ سہل چھا یتھ زمانس منٛز گُزارُن ژیوٗہ زمانس سۭتۍ؟ کران ییٚتہِ کتھٕ سخنور تاپہٕ زٕژِ مٔنٛزۍ آسمانس سۭتۍ۔ کیا بات ہے۔ پھر ایک بار، بیٚیہِ پٔرِو اَکہِ لَٹہِ۔ گُزارُن ژیوٗہ، سہل چھا یتھ زمانس منٛز گُزارُن ژیوٗہ زمانس سۭتۍ؟ کران ییٚتہِ کتھٕ سخنور تاپہٕ زٕژِ مٔنٛزۍ آسمانس سۭتۍ۔ اور تٔمِس بنہِ کیٛاہ چھُ یُس پرٕ ژھیوٚن تہٕ لاگر بیٚیہِ دِلے رنجوٗر۔ تٔمِس بنہِ کیٛاہ چھُ یُس پرٕ ژھیوٚن تہٕ لاگر بیٚیہِ دِلے رنجوٗر۔ بوٚرُت پوتُر تٔمِس راوان، کران کتھٕ پٲنۍ پانس سۭتۍ۔ بوٚرُت پوتُر تٔمِس راوان، کران کتھٕ پٲنۍ پانس سۭتۍ۔ صفدر صٲب، عرض چھُم کوٚرمُت۔ عنایت کٔرِو۔ ژھیٚنی نا پٔدۍ پٔکِتھ پتہٕ پتہٕ تِمن یارن ستم گارن۔ ژھیٚنی نا پٔدۍ پٔکِتھ پتہٕ پتہٕ تِمن یارن ستم گارن، یِمو سیٚزرس تہِ اوٚنُکھ کھُر رٔلِتھ بٔلۍ کاروانس سۭتۍ۔ ژھیٚنی نا پٔدۍ پٔکِتھ پتہٕ پتہٕ تِمن یارن ستم گارن، یِمو سیٚزرس تہِ اوٚنُکھ کھُر رٔلِتھ بٔلۍ کاروانس سۭتۍ۔ کیا بات ہے، بہت خوب۔ پٔرِو، پٔرِو تُہۍ۔ عرض چھُ کوٚرمُت، مہ بر پرواہ۔ مہ بر پرواہ۔ مہ بر پرواہ، ژےٚ کیٛاہ غم، پانہٕ یاور حق تعالیٰ چھُے۔ مہ بر پرواہ، ژےٚ کیٛاہ غم، پانہٕ یاور حق تعالیٰ چھُے۔ پُشُر سورُے ژٕ تٔمِسٕے، زان تھاو گژھ لامکانس سۭتۍ۔ مہ بر پرواہ، ژےٚ کیٛاہ غم، پانہٕ یاور حق تعالیٰ چھُے۔ پُشُر سورُے ژٕ تٔمِسٕے، زان تھاو گژھ لامکانس سۭتۍ۔ اور مقطع چھُ امہِ غزلہِ ہُنٛد، ینو تراوکھ پڑاو، ینو تراوکھ پڑاو، تھکہٕ روٚس دوان روز منزلس کُن بوز۔ ینو تراوکھ پڑاو، تھکہٕ روٚس دوان روز منزلس کُن بوز۔ ونان فنکار تس زاہد پکان یُس پرٛٮ۪تھ زمانس سۭتۍ۔ ونان فنکار تس زاہد پکان یُس پرٛٮ۪تھ زمانس سۭتۍ۔ سہل چھا یتھ زمانس منٛز گُزارُن ژیوٗہ زمانس سۭتۍ؟ کران ییٚتہِ کتھٕ سخنور تاپہٕ زٕژِ مٔنٛزۍ آسمانس سۭتۍ۔ بخوب۔ پتہٕ اگر اجازت آسہِ، پٔرِو، پٔرِو۔ کینٛہہ اشعار چھِ پیش خدمت۔ عنایت، عنایت کٔرِو۔ کیٛاہ پتہ ٹھٔہرِتھ کتٮ۪ن رفتار اوس۔ یہِ چھُ ناظر کُلگٲمۍ صٲبُن مصرٕ۔ تہٕ تٔتھۍ پٮ۪ٹھ چھِ مےٚ اکھ کوٗشِش کٔرمٕژ کینٛہہ کالہٕ برونٛٹھ، اَمِکۍ کینٛہہ اشعار کرٕ بہٕ پیش، اگر اجازت آسہِ۔ عنایت کٔرِو، عنایت کٔرِو۔ راتھ تامَتھ میوٗٹھ تس گُفتار اوس۔ راتھ تامَتھ میوٗٹھ تس گُفتار اوس۔ گُفتار اوس۔ گُفتار اوس۔ از وُچھُم بُتھِ پٮ۪ٹھ وسان تس نار اوس۔ نار اوس۔ از وُچھُم بُتھِ پٮ۪ٹھ وسان یا وُہان تس نار اوس۔ نار اوس۔ زیوِ پٮ۪ٹھ ٲسٕس دۄہے میٲنی غزل۔ ڈاکٹر صٲب، کوٚرمُت۔ زیوِ پٮ۪ٹھ ٲسٕس دۄہے میٲنی غزل۔ گنگراوان میون اکھ اکھ شعر اوس۔ زیوِ پٮ۪ٹھ ٲسٕس دۄہے میٲنی غزل۔ گنگراوان میون اکھ اکھ شعر اوس۔ اور از چھُ بدلٕے آے تس درٛہ ہِش ڈیکس۔ از چھُ بدلٕے آے تس درٛہ ہِش ڈیکس۔ باخۄدا خۄشوُن تٔمِس انہار اوس۔ انہار اوس۔ باخۄدا خۄشوُن تٔمِس انہار اوس۔ راتھ تامَتھ میوٗٹھ تس گُفتار اوس۔ از وُچھُم بُتھِ پٮ۪ٹھ وسان تس نار اوس۔ نار اوس۔ عرض چھُم کوٚرمُت۔ عنایت۔ کانٛہہ اکھا وُچھتو پرٛژھان ما تس أکِس۔ توجہ طلب شعر چھِ۔ کانٛہہ اکھا وُچھتو پرٛژھان ما تس أکِس، یس کلس پٮ۪ٹھ شوٗبوُن دستار اوس۔ دستار اوس۔ واہ، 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 واہ۔ دستار اوس۔ کانٛہہ اکھا وُچھتو پرٛژھان ما تس أکِس، یس کلس پٮ۪ٹھ شوٗبوُن دستار اوس۔ اور عرض چھُم کوٚرمُت، بٔنٛگرِ لٲگِتھ از چھُ زانٛہہ پانس اندر۔ بٔنٛگرِ لٲگِتھ، بٔنٛگرِ لٲگِتھ از چھُ زانٛہہ پانس اندر۔ اندر۔ پننہِ وقتُک بوٚڑ سُہ تصرُف دار اوس۔ کیا بات ہے، کیا بات ہے۔ زانٛہہ پانس اندر۔ پننہِ وقتُک بوٚڑ سُہ تصرف دار اوس۔ تصرف دار اوس۔ تصرف دار اوس۔ راتھ تامَتھ میوٗٹھ تس گۄفتار اوس۔ از وُچھُم بُتھِ پٮ۪ٹھ وسان تس نار۔ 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 خوٗبصوٗرت، خوٗبصوٗرت۔ عرض چھُ، روٹہٕ گوٚمُت از چھُ زن پانس اندر۔ روٹہٕ گوٚمُت زن چھُ از، گوٚمُت۔ زن چھُ از پانس، پانس اندر۔ معٲفی کٔرِو، معٲفی کٔرِو، معٲفی دِیِو حظ۔ روٹہٕ گوٚمُت زن چھُ از پایس پیوٚمُت۔ روٹہٕ گوٚمُت زن چھُ از پایس پیوٚمُت۔ پایس پیوٚمُت۔ پننہِ وقتُک صاحبِ سرکار اوس۔ روٹہٕ گوٚمُت زن چھُ از پایس پیوٚمُت، پننہِ وقتُک صاحبِ سرکار اوس۔ اور مقطع چھُ عرض، گوٚو ندا پُشراو ذاتس زاہدا۔ گوٚو ندا پُشراو ذاتس زاہدا۔ زاہدا۔ بوٗزِتھٕے کم گوٚو دِلس یُس بار اوس۔ بوٗزِتھٕے کم گوٚو دِلس یُس بار اوس۔ گوٚو ندا پُشراو ذاتس زاہدا۔ بوٗزِتھٕے کم گوٚو دِلس یُس بار اوس۔ بار اوس۔ میوٗٹھ تس گُفتار اوس۔ از وُچھُم بُتھِ پٮ۪ٹھ وسان تس نار اوس۔ از وُچھُم بُتھِ پٮ۪ٹھ وُہان تس نار اوس۔ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ برداشت کرنہٕ خٲطرٕ۔ شُکریہ جناب زاہد جمال صٲب۔ بُتھِ پٮ۪ٹھ وسان تس نار اوس۔ راتھ تام۔